تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، على فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: بدأ أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقامه الآخر: بدأ أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة، وخلق منها زوجها، وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام: إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عين في الصلاة. أو كما قال النبي صلى الله عليه وسلم: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل إبراهيم، إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتك رقابنا وركاب أبصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم إنا نسألك العفو والعافية والمعافاة والمعافاة دائمة في الدين ودنياي ومالي وأهلي وبدني. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين.
مسلمانی ورائی چھس مسلمانا یہ کیا سپدم مسلمانی ورائی چھس مسلمانا یہ کیا سپدم حقیقت انتباسا چھمی افسانا یہ کیا سپدم بکس بدم خدا سکن رسول سکن قیامت دو بکس بدم خدا سکن رسول سکن قیامت دو قرآن مینیس گھرس اندر چھو بیگانا یہ کیا گھرس اندر چھو بیگانا یہ کیا سپدم مسلمانی ورائی چھس مسلمانا یہ کیا سپدم گہے مطلب گہے مذہب گہے مشرق گہے مغرب گہے مطلب مشرق غہے مغرب گنڈت گنہس سوابس چھن پیمان یہ کیا سپدم گنڈت گنہس سوابس چھن پیمان یہ کیا سپدم حقیقت وانتباسا چھمی افسانا یہ کیا سپدم کرم قائم نظام عدل و انصاف میں زنداری کرم قائم نظام انصاف میں ذمہ داری مگر بنا میانیو اتھو ظلم چھو ایوانا یہ کیا سپدم بنا میانیو اتھو ظلم چھو ایوانا یہ کیا سپدم مسلمانی ورائی چھس مسلمانا یہ کیا سپدم ساری تحریر ساری حمد و ثنا ساری بزرگی و برتری اللہ تعالی سند ذات اقدس حق بے شمار درود و سلام درود و رحمت درود و عظمت کائنات کے رہبر اعظم رہبر کامل محمد الرسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین اللہ تعالی ہم کرے اس پنس گرس اندر ونکینس جمع جمع سپدمت ساری مہمان ساری زی وقار تو ساری زی عزت اش بطور مسلمان یت مسجد شریف اندر جمع تو مسلمانوں سے اس وقار مقام عزت آنر ریگارڈ ریسپیکٹ یہ امس مال و جائیداد کی وجہ شکل و صورت کی وجہ گامس مز یا قصبس مز روزنے کی وجہ پلو کن مکان کن گاڑی کن یہ ساری چیز تمن
یمن اس کافر چوانن مشرک چوانن بے دین چوانن تمن چھ سانی خود زیادہ مکان تی عالی شان دکان تی عالی شان دینار تی زیادہ درہم تی زیادہ مال تی زیادہ جائیداد تی زیادہ مگر امی باوجود چھ اس وانن سوری امنگ آل دا پیپل وی آر آنریبل آلسو ریسپیکٹیبل تمام لوکو مز پن پان سمجھن عزت وقار اگر تم پرچن یمن ونان تھی گیو بے دین تھی گیو مشرک تھی گیو غیر اسلامی تم اگر سوال کرم ہتا یارا اس ون تو تہ کم وجہ چھ سان خود عزت تہ تم باڈی پارٹس تہ تڑ اس تڑ تہ تنگ اس تنگ تہ تچھ اس تچھ تہ تگریکلچر لینڈ اس تہ تاپنگ کمپلیکس اس تہ تینار تو درہم اس تہ تہل عیال اس تہ کم وجہ چھ سان خود عزت وقار ہکن نا کرتھ تم سوال اس کیا دمو تم جواب اتھ ونان انگریزس اندر اٹ از آنلی بیکاز آف اوور ریلیجن اٹ از آنلی بیکاز آف اوور اسلام تم ہو ونت ہو بایو انسان آنے کن ساری کن انسانیت دشمن اچھ تہند خود تھت تو بڑ کی بطور انسان مگر اس اسلام تو دین ربن کورمت عطا تم کن تہند خود عزت ہو ادھ مزور ادس عرکس تو پانس گھن کن ادس کھرن پونو اتن کھتمت ہٹ ادس دہس مزور کر مگر اچھ عزت لو کی اس کورمت اعلان ان الدین عند اللہ الاسلام صبح تو شام پڑھ وظفہ یت تھی ون ذکر یت تھی ون ذکر گھس کر وظفہ گھس کما ام خاطر نہ بڑماز سے کرن پرہیز تو نہ کٹ ماز سے نہ ام خاطر مرگزارس مز گھن نہ ام خاطر یار ہور کن کر شنگن چھنا ونان وار وظفہ کمال پہ پیوان یار ہور کن کر شنگ نہ یار ہور کن کر شنگن نہ مرگزارس مز گھن نہ ویٹس مادس کر پرہیز نہ لکتس مادس کر پرہیز مسلمانوں ہمیشہ پرہیز کر سودس مسلمان ہمیشہ پرہیز کر حرامس مسلمان ہمیشہ پرہیز کر غیبتس مسلمان ہمیشہ پرہیز کر چگل کھینس مسلمان ہمیشہ پرہیز کر حرام کھینس وظفہ گھس کما ذکر گھس کر وظفہ گو ذکر وظفہ دپت گو مسنون کلمات یت سلام پھرت پڑھان اللہ اکبر استغفر اللہ استغفر اللہ استغفر اللہ اللہم انت السلام ومنک السلام تبارک یا ذا الجلال یم واریہ الزام غور لگمت یمن کہن بنیاد یم بے بنیاد الزام یت جماعتس تو یت منہج لگا آمت یمن بے بنیاد الزام من اخ بے بنیاد الزام یم چن ذکر کر دپن یم چن ذکر کر چھنا ون اخ بے بنیاد الزام اس یہ یل زن ببانگ دہل کر کس گو بہ کس گو ثس گو یہ اعلان کر محمد رسول اللہ بخاری شریف یہ میانو گبرو پڑمت آس تک من کتاب تک ون کتاب الدعوا کتاب الدعوا پڑھن گھس میون گبر مناظر بحث لڑائی نگڑ نکس حکم کفر دن یہ گھس نو پڑھن یل پڑھو ات مثل الذي يذكر ربه والذي لا يذكر مثل الحي والميت میانی امت یہ مثال ذکر کرن وول سن تو ذکر نہ کرن والن ہنس ذکر کرن وول دتک زند قرار ذکر نہ کرن وول دت مرد قرار چانی تو میانے دلک قرار چانن تو میانن چشمن ہند شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ذکر کرن وول گو زند ذکر نہ کرن وول کیا گو توے گو شیخ نور الدین سری پڑھو رحمت اللہ
چھنا پتہ مسلہ بناون ہے یم کیا پڑھن شیخ سن حالات چھنا بناون خاص کر میانن معاملاتن منز آز سوری حساسی پہن چھنا سوری آج مے ست کران رت سلوک چھنا کران سوری مے ٹوٹ تھاون چھنا محبت چھ مے ست چھنا اوی چھ کران شڑا شڑا سیکن کل دپن ہے یاسو گو بے دین یاسو گو گستاخ ونین مگر اس یور کرو دعا دپو پروردگار دین ایک ہدایت دی ونو کا ہدایت دی شیخ کے ون شیخ نور الدین رحمت اللہ ان ذکر حق کر دو زیود تالس دیوی راز زالس من تارا لگ کامیاب آ گئے سب چک پیر کی مسلمان بیروی کی مسلمان لڑائی سکھن کامیابی جگڑ سکھن کامیابی کامیابی کم سکھی دل چھے گاڑ دئی خج مو تھاون ذکر ہن پون دس لسیو او توئی جس مسلج بچ بات دیتس چائے دیتس چوٹ دیتس میو دیتس روحس تیش بچ لگا روحس تیش ضرورت گزا روحس کیا چھو گزا دل چھے گاڑ دئی خج مو تھاون ذکر ہن پون دس لسیوں او توئی بڑ ذکر کا بھی نماز چھے زمینس پھل زنوون ادب چنند کرست خسیوں او توئی نماز بڑ ذکر پوٹ اپنی نماز ہیشنو نماز ہند امامن امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم یم بھی فرمو یل تو صبح تو شام ایسو سلام کر آگے فجر نماز سان ماجن چھ یہ فکر ترن توے شروع ہونا صبح ہوش نماز بے گئی مغرب نماز سان ان پڑھ بائن چھ یہ فکر ترن مغرب کیا گئی ماجن کوڑے یہ گئی شام نماز یل صبح ہوش تو شام ہوش نماز اس پڑھو سلام پھرو یہ تیس باقی مسنون کلمات پڑھن تا گس تری تری لیٹ پڑھو رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا تم اس کے بھی اعلان کر رہے ہیں اگر ان کے اعلان ہے یا پر ایسا چھو ساس ساس روپی بھوگ رہا ہوں کہ بجے چھو روزم یا برکہیں سری روزم دہی بجے رہا ہوں لیکن ساس ساس روپی چھو رہا ہوں مگر اس تری ریٹ پر صبح تری ریٹ پر شام تم اس کے شکر ہے کانا کنن اللہ عد و جل مجد و مد پن ذات مبارکس ذات ذل جلال حضرت اللہ ایوتی کہوں من النار اتس بندس بچائی نار جہنم کے نار مش پروردگار اسلام عزت مگر یہ اسلام نماز روز زکات حجی گئی فنڈامینٹل گئی بیسک گئی پلرس گئی رکنی اسلام یا ارکان اسلام جان گو ارکان اخان رکن جمع کیا گو ارکان گئی ارکان اسلام اگر یمن کا انکار کر سو رود مسلمان اس نماز کر انکار مسلمان رودا اس روزن کر انکار مسلمان رودا اس زکات کر انکار مسلمان رودا اس نے استطاعت اوسط طاقت اوسط حج کر تم سون حضرت علی انصاری پڑھو رضی اللہ تعالی تم نے ہم سب چھو برابر یوت انسان یہود مردن یا نصارا مردن اللہ یم اس طاقت ایسی پت کرنا حج یت مولوی سبن من مولوی انور سبن سری پڑھو رحمت اللہ تم چھو حج چک فرض پونچم رکن اسلام خدا رچی نس قیامت
کس دو ہستا ادبدار مولوی صاحب دوپن خدا رچی نس قیامت کس دو ہستا خدا ات رکن پاکس پوش نوین پنن ات پیٹ برابر سائی تھوین یمو یوز کور آج لیکن اجمہ برو یمو نکل متمن واتن این پرور دیگا اس سار نی واتن این پرور دیگا امین یا رب العالمین نحکو استطاعت اسید حج اس کریت انکار نحکو صاحب نصاب اسید زکاة اس کریت انکار نحکو نماز کریت انکار نحکو روزن کریت انکار یہ مسئلہ بنیادی دین مگر اسلام چھن یتو یو اسلام شونے شو ضابطہ حیات یا سونے چھ کمپلیٹ وے آف لائف کمپلیٹ وے آف زندگی گزارنے خاطر چھ مکمل طریق گومت اس بخشن اسلام اچھن کین پر خوشی استن غم استن انفرادیت استن اجتماعیت استن روتل استن دہل استن زیون استن میلن استن دولن استن خرچاون استن کن استن چون استن بیت الخلا استن اچن باتھ روم استن اچن گرواجن نش استن گھن یہ تو تھی مانچ فرمو کہ بیت الخلا گچھو نبر کنے پڑھو اللهم انی اعوذ بک من الخبث والخبائث خور خور چون جو نبر کن پر جو گوڑنیت اندر کن کس کن پڑھو نبر کن کس پڑھو کیا گیس پڑھو آج ہشتہ بو تو ایک مسئلہ خیچوا بچوس طالب علم تو ایک شو طالب علم ایل فیس بک اس پر ایس نے وانن ہے ایشن علمی درکت ایم چون ہو بچوس نا علم ہوئی مشتاق احمد ویر ایشن علم بچوس طالب علم کیا شوز ایل تو ایک ناس فیس بک اس پر وانن کام مولوی سب دا پنا ایسی ایشن علم تاکہ اس نے شرارت خاصے طالب علم کیا شر مگر طالب علم مفتی سب کے پریشان یل پت علم سکوتا پریشان طالب علم کرمت پریشان اوش سی دہس رات کوشش یہ ڈیفیم کروان یہ مگر یوتام اللہ تعالیٰ زندہ آسو تھو توتام روزو زندہ روزوا تھی کروا دعا گھر من باتھ روم لگا تتان لیٹرین تتان وضو خان چھنا اندر کن مجھ پڑھن تیل کیا کر نبر کن گھر مین تھزل یاد نبر کن گھن دشوئی دعا پڑے اچھن تک باتھ رومس من یہ لیٹرین وی کیا کر اندر کن مجھ پڑھنس اجازت اس فرمو یل وضو کر لا وضو لمن لم یذکر اسم اللہ وضو تم سیس نو وضو وز ہے رب سن نام تمس وضو اللہ مگر ات لیٹرین یل اس وضو لاگو کر اس ہیکوا پڑھت ات بسم اللہ وہ علما سمجھا میں طالب علم نش ہزو تھی دپان نبر کن گھن پڑھن زو دعا گو یم سات تھی اندر اچھو تہ پیشاب کر نبر کن پڑ اللہ اعوذ بک من الخبث والخبائث بے پڑ نبر کن وضو شروع کرن دعا بسم اللہ کیا پڑ وچ نبر نبر یل نبر دراو الاول فالاول گبری مین تھون یاد الاول گڈ چھ اس کرمت لیٹرین چھنا کرن بیت اللہ چھنا کر یل نبر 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 کن چھ گڈ نت پڑو بیت الخلا نبر نبر دعا سب غفران ان پد پڑو وضو اختتامس پہ اس دعا ہچن محمد رسول اللہ نبر نیر پڑو گڈ غفران کا پڑو کلمہ شہادت اشہد ان لا الہ الا اللہ واشہد ان محمدا عبده ورسوله مولوی صاحب ان سے کیا میلے فرمو فتحت له ابواب الجنت الثمانیہ یتھس دعا پڑھن وال سی خاطر کھولن جنت کن اٹھونی دروازہ اٹھونی گرن دروازہ پروردگار کھولکھ سانہ خاطر جنت دروازہ کرہن نہ یہ جماعت جنت الفردوس اندر داخل دکھنا سانن مالن ماجن جنت اندر خود مقام آمین یا رب العالمین اسلام بیت الخلا اسلام دل تک گرواجن نش گھو
کیونکہ یہ کفریہ عقیدہ ہے،
اور اللہ کے خاص رسول ہے، رسول ہی نہیں بلکہ خاتم النبیین ہے صلی اللہ علیہ، خاتم النبیین صلی اللہ علیہ وسلم. مگر اشنی اور جواب دلان کی اشی جمعیتن پاپن مارا من چھ اسوان المسلمان دفن تو چھو کوری مال تو گبر مال تو کیا کریو کام یل تو خاندر آس تو کیا کریو کام یا ایوہ الذین آمنوا اتقوا اللہ حق تقاتہ. بھائی مانو تو یہاں کھوچ جو خاندری ویز دی پنیس ربس یوتا تم سنگی کونس نو خاک چھو یتنی یورپن کلچر اپنایو، یتنی ویسٹرن کلچر اپنایو، یتنی اسراف کریو، یتنی تبذیر کریو، یتنی فضول خرچی کریو، دبیو ونچا میں خوب مدمائی یہ چھ ساری ونہ ہم ساتھ ساری اوشتی ونہ ہم پی اہل دیس چھنا ساری اوشتی ونہ ہم ساتھ ساری کارن پی یہ دنیا کارن. مگر اشو اللہ تعالیٰ فرمون تو یہ خوزیو میں تو یہ کرزیو نو غلط، اگر غلط کرو جواب چھو پانسا اللہ تعالیٰ سے ایم سیت کمی گسنی کین کوتو ہی گسنی کین اللہ تعالیٰ سے ایم سیت کونی قسم کان تی چون تمیون غلط کرن کمزوری ان کین سو کمزوری نش پاکت منظر کوتو ہی نش پاکت منظر نقصان چھو پانسا غلط کرن والے اگر سے کور تی اوشتوت دو کت مان کور سائر بھی یہ بچ کرنی تاز مولی سب اشو عبد و باس کیا وانا اپنی شو عبد و باس تاز مولی سب آز دی اجازت انشو پچھ من اج ماج تو کور تو اج مناو ہڑ جو تو اج مناو ہوئی پت وانا لڑکس تو اج راک کین چے ہو لڑکس آز کین چے ہو لاغ مجھ خبر تو کیا شو یوڑا بانا کس کس لاغیو تو ای برس دپن ہے تو لگن اتھو یہ لڑکے دپن بہ زان مردس نا مز لاگن جائز کی مرد ہے دون چیزن مز دل یہ ریش گھ سفید بت چھس وی بجرس کن پکان تھی تیو بجرس مز مے تیزو دعا کر بہ سو یل یہ ریش گھ سفید بی گھ مس سفید ام سات مردس مز لاگن کت ریشس تو مستس مزدور آتن یہ گہن یعنی یم سات تم یچن تو مزدور آتن پابندی کی مز البت مزدور آتن یا مردن ہند خطر مز روز ہند اہتمام کرن یہ اسلام بتگی کیا گورن ہند رسم مز رات اسلام دتمت اجازت مز متن کور یم سات تمس خوش تو تم سات آج متعلق انفارمیشن آج کور گھن مز لاگن خطر بنگال نش بہار نش پہ تم تلان تمس فراق تھود پہ پھیکن لاگن مز پہ شان لاگن مز خدا ہر کر تو یت قوم سکنس وچ و راہ کیا گیا اوڈیا رات گو نا ایکسپوز کیس زدو بر گو نا نو ورش کور اللہ ام سترو نابالغ یہ دیوان کے مطابق نابالغ یم زن تمس سے گئی پن روئے کرن سی نو ورش کور پہ چھٹیس اسر پہ کرس اچ نو کرن وول تم سب مار ام سی کر آو سچ میان جگر خسر یم کور سس مسلمان نام نہاد مسلمان یم نو ورش کور تہ بخوچ اللہ ہو کور مولا اس محمد رسول اللہ ہو کور ہا اس ٹوٹ پیغمبر برحم صلی اللہ علیہ تمو فرمو کور مالو یتنو تو کور زین ایسو بدن فإني أبو البنات ورموت شبان محمد رسول الله إيش كيا بيه بيشي يا يكيا بيا أشكو أشكو خدا رو بيشي درامت درامت حد نبر خان درستن بيكان چيز درستن لقج پتھی بھی تو يمن کوڑن ترد کرن لقج پتھی ون تو يمن گوبرن دبتو اسلام کیا ہوئے حیاء کیا ہوئے کردار کیا ہوئے شرم کیا ہوئے خاندرس پہ مت دیتو کورن تو لڑکن یکجا نچن مت دیتو یمن بے پردگی من پن لمحات لحظات پسر کرن کھوجتو مسلمان خاندر دیتو ہوئے یہ مسلمان سن خاندر سنس خاندرس تو گرن ہندس خاندرس گھ فرق سانی خوشی تو گرن ہز خوشی گھ فرق اس مسلمان
مسلمان کس گو؟ مسلمان گو یم پن خواہش جکام یم خش کر پن خواہش اللہ تعالی سند احکامات چلنی ماں چلنی پپ چلنی موج چلنی مول چلنی پتر چلنی سرکل چلنی کلیگ چلنی نیبرہڈ چلنی اند پپ دبی نہیں جی وہ ہونا چاہیے یہ ہونا چاہیے یہ سو ونی سو مشور تل قرآن و سنت پہ اگر تم سن مشور آس قرآن و سنت سلن تیل کرز قبول اگر ناجی ہند مشور اگر نتر سن مشور اگر نپی سن مشور اگر نار دوستن تو ہمسائے ہند مشور قرآن و سنت موف تیل رٹز تہد مشور کہ ساری خود خیر خا ساری خود رت مشور دن وول سہ گو محمد رسول اللہ تمو فرمو نکاح اگر بابرکت بنا نکاح اگر بابرکت سہ کم سن خیر النکاح برکت ایسره مؤن بہترین نکاح برکت وول نکاح یت من کم خرچہ آس کیا آس کم خرچہ بوجھو اسراف کت پیس کھانا بوجھو بوجھو یور جیسے کھل جو بخاری کتاب النکاح سہل بن سہل السائدی رضی اللہ تعالیٰ عنہ راوی فرمان مجلس اندر چنو نائند سید تھویت محمد رسول اللہ خاتون آئید ان بچس حب کرن پان مانے گو بچس یسن تو ایسید نکاح کرن یا رسول اللہ راوی کرن بیان فنظر ایلیہا انس کنت الچشوان مبارک محمد الرسول اللہ ام پر جکایت چشمان مبارک لگا سی من چشمان مبارک ام پر جکایت چشمان مبارک یو سی شارہ اے خاتون میں چنوین کے نسل کا کارون پیغمبر چواسن من جانب اللہ پیغمبر چواسن مامور من اللہ اشن پان تمہیں تکون کرن یو تام اجازتی پروردگار ونکن شن اجازت نکاح کرنک محمد الرسول اللہ اتو صحابی آئے وہ جواب دون میں شجوانی کرن تقاد بکر دلے میں سید نکاح یا رسول اللہ فرموس اچھا گوبر چشی جسم دپن نکاح گو ساسو چشوی کین نکاح خطر چھو لازمی چیز مہر کیا چھو سہ سون استن چونت استن زمین استن کل کوٹ استن چاروی استن مہر مہر بس یوتا طاقت استن فرموس حال اندک من شاین چچی کے مہر خطر تم بشز قریب میں شن طاقت تھی یا رسول اللہ فرموس نا کینسا کیسا آسے تم گریب آسے فرموس ادب الہ لکھ ولو خاتم من حدید گزگر اگر دیتون اگر ششترو جی ایسی سین ششترو آج تھائی محرز بدل محمد رسول اللہ شیخ البانی شلی کرسلی پڑیو رحمت اللہ من ششترو آجی شمراد یوتی چا رکم ایویلی بلگس یوتی چا پونس ایویلی بلگس یوتی چا رکم ایویلی بلگس ان یہ آو فقال اللہ واللہ من مشن ششترو آج تی میل یا رسول اللہ مشن معمولی رقم تم پیغمبر صلی اللہ علیہ وسلم فرموس نہ نکاح چھو ام خاطر چھو مہر مہر بغیر گیس نہ نکاح دوپن تیل چھ مے دولت یا رسول اللہ صلی اللہ علیہ وسلم پنن تہبن پنن پاجام مین استا بندس کریو دس اخز دیو مس مہرز بدل بیاق دیو مے پرد خاطر یا رسول اللہ رسول اللہ صلی اللہ علیہ وسلم چھ بو فرموسی شعب مہرس مزہ جوان ہوتن میتھ نکاح امس کالو فرموس ول سا ہے میان غبرا اگر نسون چون دینار درہم مال و جائیداد ول نکاح خاطر کر وات محمد الرسول اللہ بات کیا فرموس ما من القرآن من میان گوبرا قرآن مجید کوتا شیاد اللہ امون کالا مہی سورت کدا و سورت کدا و عددہا مشو فلن سور شریف یاد بسن سور شریف یاد گندرائی ہم سور شریف کل گندرائی فرموسی مچھی یاد فرموس یو ایک پرزے مس پن خاتون پن گرواج نیاد یو ایک پوری مہر بیان محمد رسول اللہ
صلی اللہ علیہ ناس لیجی سمراو انتو نترائی نو اس رشتے بناو انتو نا کباو نو اس ہشوانٹی تا نو اس نشوانٹی اس نے کہا کیا ہوئی در وقت محمد رسول اللہ اس کیا دلیل گیا اس انہوں نے دمان پاسی پوش حدیث قرآن عدو توتی اس مسلمان اشو ترومو تی قرآن مسلمان چھنا ترومو بظاہر چھ اس مسلمان مگر یہ خاندری چھو اعتبار ہے یہ پانی مواری بات ہم تنساب کے کار پاسی پوش حدیث قرآن عدو توتی اس مسلمان شرع اسکری چوزولان عدو توتی اس مسلمان اس کیا دلیل اسراف فضول خرچی سانین گرن اندر اسراف فضول خرچی سانین گرن اندر اس بوئی بشو شیطان حد توت اس مسلمان اس بوئی بشو شیطان حد توت اس مسلمان سمجھا خالد عقید اعمال دشوئی گمت چھپامال نہ عقید المسلمان تو نہ عمل المسلمان سمجھا خالد خالد عقید اعمال دشوئی گمت چھپامال دینک چمن چویران اد توت اس مسلمان دینک چمن چویران اد توت اس مسلمان اگر فرماؤں دنیا کیا تو کیا نہ کہے مگر ژھ مسلمان سے کیا کہے اتق اللہ حق تقاتی ژھ خود پنس ربس یوں نہ کھوج نو کھا اگر نو کھوج ولا تموتن الا وانتم مسلمون بے مرزن مگر یہ مالی اقتل بسو باسن بدل لائے در دھکواری حضرت اللہ یہ تلنی مزہ دپان مزرات سکن کت مگر فرقات حساب کن کن سی در دربار حضرت اللہ جلد حساب رات پروردگار امت کن ستن ساسن چھت سے وعدہ کرم بہ تراوک تم بلا حساب جنس پروردگار کرک نا اس تم شمار علامہ اقبال دفان اگر نب تم آسو کمن مز ستن ساسن تیل کیا ونان دن چھس وارے حساب رات نا گزیر مگر از نگاہ مصطفیٰ حبیبی مصطفیٰ اگر نا میں حساب ہنس چارے اگر میں حساب ضرور ہن مگر میں کرز انعام احسان میں کرز کرم میون نام اعمال حزن محمد الرسول اللہ صلی اللہ علیہ کیا اچھی جوانی تی غلط اچھی بڑھاپا تی غلط اچھی خوشی تی غلط اچھی غم تی غلط اچھی وطن تی غلط اچھی بہن تی غلط لہذا میں کر زی یہ احسان میو نام اعمال حیزن محمد رسول اللہ صلی اللہ علیہ وسلم یہ گوڑ ملائی پر دو دو آئی کیا شو دو آئی کیا مالن گبر مالن امس مینس گبرس امس میانی کوڑی وانا مرون کیا چھس من یا ایوہ الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء رشتہ جوڑن والو تو شوئی میں رشتہ داری گونٹی رشتہ دار گبرا یاد اسا تھوئی زمینی گبرا میں عزیز تھا ونی یاد اے رشتہ جوڑن والو تو شوئی میں رشتہ داری گونٹی رشتہ دار
کیازِ تُہۍ چھِو أکسٕے نفسس نِش پٲدٕ کرنہٕ آمٕتۍ، أمۍ سٕے نفسس نِش چھُ أمۍ سُنٛد جوڑٕ پٲدٕ کرنہٕ آمُت۔ گۄڈنیُک نفس گوٚو آدم علیہ الصلوۃ والسلام، أمِس نِش آمٕژ أمۍ سُنٛد جوڑٕ پٲدٕ کرنہٕ، سۄ گٔے حوا علیہ السلام۔ تۄہہِ چھُ مول کُنُے، تۄہہِ چھُ موج کُنی، رُت سوال کانٛہہ چھُ میٖر، کانٛہہ چھُ شیر، کانٛہہ چھُ ڈار، کانٛہہ چھُ بٹھ، کانٛہہ چھُ بیٚیہِ کانٛہہ ذات تھاوان، کانٛہہ چھُ کرٛہُن، کانٛہہ چھُ وۄزُل، کانٛہہ چھُ سفید، کانٛہہ چھُ مُلٲزِم، کانٛہہ چھُ زٔمیٖندار، کانٛہہ چھُ اِمام، کانٛہہ چھُ مُقتدی، کانٛہہ چھُ افسر، کانٛہہ چھُ اَن پَڑھ، کانٛہہ چھُ پٔڑیٖن۔ رۄب فرمان سُہ گوٚو آدم، آدم خُنہِ کَمِن دورا، سٲری چھُو تُہۍ آدم صٲبٕنۍ اولاد، آدم صٲب چھُ آمُت مےٚ ژٕ پٲدٕ کرنہٕ، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تھوٚد تہٕ بوٚڑ۔ اما تیٚلہِ کیازِ أڑۍ کِرٛہِنۍ، أڑۍ وۄزٕلۍ، أڑۍ سفید، أڑۍ أمیٖر، أڑۍ غریٖب؟ رۄب فرمان ناکُم شوٗبَن وَقبٲیِل لِتعارفوا، یِم قبٲیِل سِسٹَم، یہِ ذات بَنٲو رۄبَن تاکہِ تُہۍ پرٛزنٲیِو أکِس اکھ، یہِ چھِ تعارُف خٲطرٕ، اَمہِ سۭتۍ چھُنہٕ مقام تہٕ مرتب دِن وول پروردِگار۔ نہ چھُ میٖر تھوٚد، نہ چھُ شیخ تھوٚد، نہ چھُ بٹھ تھوٚد، نہ چھُ کرٛہُن تھوٚد، نہ چھُ وۄزُل تھوٚد، نہ چھُ سفید تھوٚد، رۄبَس نِش چھُ اَکوے خانُن وول۔ اِنَّکُم عِنْدَ اللّٰهِ أَتْقَاكُم، رۄبَس نِش گوٚو سُے محبوٗب یُس مُتَّقی آسہِ در دربارِ حضرت اللہ، یُس کھوژوُن آسہِ در دربارِ حضرت رحمان۔ سُہ کرٛہُن ٲسۍتَن پَتہٕ یا سفید ٲسۍتَن پَتہٕ، سُہ گامُک ٲسۍتَن پَتہٕ یا سُہ پٔڑیٖن ٲسۍتَن پَتہٕ یا میٛٲنۍ پُتھ طالبہِ علم ٲسۍتَن، ییٚلہِ رۄبَس کھوژوُن آسہِ تیٚلہِ چھُ محبوٗب در دربارِ حضرت اللہ۔ رۄبَن ووٚن اَوَے رسول سُستم سٕنٛدۍ ذٔریعہٕ، دوٚپُن ییٚلہِ نِکاح ژھانڈنہِ نیٖرِو، نِکاح کَتھ بُنیادَس پٮ۪ٹھ کٔرِو، یہِ وُچھزیو نہٕ ڈاوری کۭژاہ واتہِ، داج کوٗتاہ واتہِ، دہیج کوٗتاہ واتہِ، یہِ وُچھزیو نہٕ یِمن چھا سٹینٛڈ کِچَن، یہِ وُچھزیو نہٕ یِمن کۭتیاہ چھِ باغ، یہِ وُچھزیو نہٕ یِمن کۭژاہ چھِ رۄپیہِ، یہِ وُچھزیو نہٕ یِم کیاہ دِن أسۍ کیاہ نِمو۔ کَتھ تھٲیزیو یاد، یِم کیاہ دِن أسۍ کیاہ نِمو، یِم چیٖزو سۭتۍ کُس حٲصِل ہونے والا۔ لٔڑکی دِیِو پَنٕنہِ اِستطاعت مُطابِق یہِ تۄہہِ طاقت آسہِ، اَتھ چھُنہٕ منع کینٛہہ۔ اَلبتہٕ اَگر لٔڑکَس تہِ تحفہٕ تِم کُنہِ ساتہٕ قمیٖز یَزار دِمو، کُنہِ ساتہٕ کانٛہہ چیٖز دِمو، رِجِڈ گژھِ نہٕ زیادٕ لاگُن، زیادٕ گژھِ نہٕ مُتشدِد لاگُن۔ اَگر کُنہِ ساتہٕ لٔڑکَس ہووٕرۍ قمیٖز یَزار اَنن، بوٗٹھ اَنن، چَپٕنۍ اَنن، یہِ گژھِ رَٹُن، اَتھ گژھِ نہٕ یہِ دِنہٕ رنٛگ تہِ، یہِ ہسا چھُ میٛانہِ خٲطرٕ داج، یہِ ہسا چھُ میٛانہِ خٲطرٕ دہیج۔ کورِ مول اگر مُطمعین گژھِ قمیٖز یَزارَس سۭتۍ، لابا صفی کانٛہہ معاملہٕ چھُ، اگر کورِ مول دَپہِ گَرٕ یہِ ییٚمہِ ساتہٕ ژےٚ میٛانہِ لٔڑکی سۭتۍ نِکاح سَپدی، ییٚمہِ ساتہٕ رۄخصتی سَپدی، ژٕ یہِ گَرٕ، اَتہِ کھےٚ بَتہٕ پھوٚل نَفر زٕ ہٮ۪تھ، حرام چھُنہٕ، حرام چھُنہٕ، ہے گوٚبرا یادَس تھٲیزیو، حرام چھُنہٕ، حرام چھُنہٕ کینٛہہ، ہٮ۪کو کھٮ۪تھ، زٕ نَفر گژھن، ترٛےٚ نَفر گژھِ، بَتہٕ پھوٚل کھٮ۪مو، حرام چھُنہٕ کینٛہہ۔ اَلبتہ شیٖتھ سالٕرۍ نِنۍ پَتہٕ تِم کوٹ پٮ۪نٛٹ اَنٕنۍ کِراے پٮ۪ٹھ، کِرٛہِنۍ حظ، تِم چھِ کِراے پٮ۪ٹھ اَنان کوٹ پٮ۪ٹھ، کیٛازِ شیٖتھ یِوان، پَتہٕ چھُ کورِ مٲلِس ترٛاوُن چھامپ، کورِ مٲلِس کیٛاہ چھُ ترٛاوُن، اَتہِ چھِ یہِ کیٚنٛہہ سۄ لیجَن منٛز آسہِ، تہِ چھُ نیُن اَسہِ لِفافَن منٛز، اَتہِ تہِ چھُنہٕ اَتہِ تھاوُن۔ پَتہٕ ہَشہِ اَلگ کیٚنٛہہ تھام، نۄشہِ اَلگ کیٚنٛہہ تھام، أمِس کورِ مٲلِس ڈِمانٛڈ کَرٕنۍ، زٲم چھَس ییٖتیٛاہ، دُے چھِس ییٖتیٛاہ، تِہِنٛدۍ شُرۍ چھِس ییٖتیٛاہ، اَڑٮ۪ن گٔے سۄن، اَڑٮ۪ن گٔے چٲنٛڈ، اَڑٮ۪ن گٔے پَلو، اَڑٮ۪ن گٔے ترٛامہٕ کَم گٔے نہ، اَڑٮ۪ن گٔے کیٚنٛہہ تھامَتھ، کیٚنٛہہ تھامَتھ، کیٚنٛہہ تھامَتھ، کیٛاہ چھُو تۄہہِ وَنان، کٕم کٕم چیٖز چھِ آز نِنہٕ؟ آز چھِ وۄنۍ بیٛاکھ بِدتھ تہٕ بیٛاکھ پریشٲنی کہِ وۄنۍ چھِ یِمن ییٖتیٛاہ زٕ نَمبر پونٛسہٕ، تِم چھِ تیٖتیٛاہ فضوٗل خرچی کران، اوٚتام ٲسۍ سالہٕ مِنٛڈا دِوان، وۄنۍ چھِ سالہٕ مِنٛڈِس منٛز تہِ تھاوان، أڑۍ تھاوان پانٛژَن ہیٚتِن ژورَن سالرَن، أڑۍ تھاوان ہیٚتِن، أڑۍ چھِ دَپان نہ حظ مولوی صٲب مِٹھایہِ پھۄلا نِیِو، أسۍ چھِنہٕ کھٮ۪وان کیٚنٛہہ کورِ مٲلۍ سٕنٛدِ گَرِ، مےٚ ووٚن حرام چھُنہٕ کیٚنٛہہ، مگر اَسہِ چھُ تھوٚومُت پَنُن اَکھ طٔریٖقہٕ کار، أسۍ چھِنہٕ کورِ مٲلۍ سٕنٛدِ گَرِ کھٮ۪وان، پَتہٕ دَپان مِٹھایہِ پھۄلا نہِ حظ مولوی صٲب، اَصٕل وَل دِ مِٹھایہِ پھۄلا، چھِنہ وۄنۍ تِمن گۄژرَن وۄژرَن منٛز دِوان، چھِنہٕ حظ دِوان، پَتہٕ ییٚلہِ گَرِ کھولَن، پَتہٕ چھِ مےٚ دَپان گَرِ پَنٕنۍ بٔچی، سۄ چھِ وۄنۍ لۄکٕٹ، فٔسٹَس سٮ۪کَنڈَس پَران، فٔسٹَس سٮ۪کَنڈَس پَران اَتھ منٛز، سۄ دَپان ابوٗ ییٚتہِ وُہ رۄپیہِ، أڑۍ تھاوان وُہ رۄپیہِ، أڑۍ تھاوان پَنٛژاہ رۄپیہِ، أڑۍ تھاوان ہیٚتہِ، اِنا لِلہِ وَ اِنا اِلیہِ۔ پَرُس آیہِ شِکایت، کینٛہہ مِنَٹ گژھن یوٚتَن تُہۍ تَمبلِو، پَرُس آیہِ شِکایت، پَرُس تھووُکھ ژورَن سالرٮ۪ن ژور واجہِ سۄنہٕ سٕنٛز اَڑٮ۪و،
ییٚمِس سۭتۍ حظ زَنان بدلاس اِنا لِلہ و اِنا الیہ. مگر ییٚلہِ تُہۍ یہِ نِکاح کٔرِو یُس تُہۍ رِشتہٕ وۄنۍ اللہ تعالیٰ جوڑنہٕ چھُو دِوان, یہِ رِشتہٕ چھُ تۄہہِ تقاضہٕ کران, دَپان چھُ وَتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ, مےٚ کھوٗجِزیو رۄبِّ کایناتَس یہِ رِشتہٕ جوڑ گژھان. یہِ رِشتہٕ دِتوٕ نہٕ تۄہہِ عبدالرحمانن جوٗڑِتھ, مٔنٛزِم یورٕ اوس عبدالقدوٗس, عبدالبہا, فاروق احمد, مگر اصل چھُ یہِ رِشتہٕ یِوان جوڑنہٕ ییٚلہِ نامہِ مُبارک چھُ منٛزٕے یِوان اَننہٕ, ذاتِ ذُل جلالِ حضرت اللہ. رۄب دَپان ییٚلہِ میانہِ نامہِ مُبارکس سۭتۍ رِشتہٕ جوڑو, وۄنۍ چھُ سو بٕے وَنان, وۄنۍ دِزیو اَتھ رِشتَس پیار محبت, رٕتر, خیر, بلٲیی, استحکام, وزن, یہِ رِشتہٕ کٔرزیو ہن نہٕ کمزور. تہٕ حتہ گژھِ وۄنۍ اَتہِ ٲس نہٕ پیسٹری, اَتہِ اوس ژوٚٹ کَمزور, اَتہِ اوس بَتہٕ کَمزور, اَتہِ اوس سیُن کَمزور, یُتھ نہٕ یورٕ مَلال گژھِ. کٲشرِ چھُ ساروی کھۄتہٕ بوٚڑ مَلال. کُس مَلال؟ یورٕ مَلال. یُتھ نہٕ یورٕ مَلال گژھِ, یُتھ نہٕ ژۄچوٲریُک ہَتَک گژھِ, یُتھ نہٕ ناٹہٕ پھَلیُک ہَتَک گژھِ. کیٛازِ رِشتہٕ چھُنہٕ عام کینٛہہ, رِشتہٕ چھُ خاص. لوکھ یُس رِشتہٕ ہنٛگہٕ مَنٛگ ژَٹہِ دَپہِ اَتہِ اوس ناٹہٕ پھوٚل کَم, ژۄچوور کَمزور. اعلان کوٚر محمد رسول رملا يدخل الجنه كاتب رحم نماز پرن والو حنفیو اهل حدیثو کیا چھو پنس پنس اگر ہا رشتہ چوٹو ہنگ من رشتہ چٹن ول اس کر بن داخل جنت ہی پتا رشتہ چٹن ول سن خاطر چھو نہ جنت یس ہنگ من رشتہ چٹ یت پڑ آ چٹن یے وے پتہ وشن گوڑ کیا تت نہ آسن کی پتہ وشن سبب کیا تت نہ آسن پتہٕ وٕچھن وجہ کیاہ تَتہِ تہِ آسان گوٚبرٕ مٲلِس صاحبَن خاص کر گوٚبرَس ہیو کورِ ہُنٛد اَتھ تھٲیزِ خیال, یہِ چھا یہِ کَمزور چانہِ کھۄتہٕ. أمِس چھِ شرعی اصطلاحس منٛز وَنان یہِ چھِ ناقص الدین, ناقص العقل, یہِ چھِ عقلہِ تہِ چانہِ کھۄتہٕ کَمزور, یہِ چھِ دیٖنَن تہِ چانہِ کھۄتہٕ. وۄنۍ چھُم نہٕ موقعہٕ کینٛہہ وۄنۍ وَنہٕ ہا تِتھ پٲٹھۍ, فرموکھ لٔڑکَسٕے اَوَے یہِ چھے لڑکَن تَل پٲدٕ کَرنہٕ آمٕژ, أمِس تُلزِ حجرَتسٕے فٲیدٕ, زیادٕ کٔرزَن نہٕ یہِ سیوٚد کَرنٕچ کوٗشِش. ژٕ چھُکھ مَرٕد, ییٚلہِ ژٕ مَرٕد چھُکھ ژٕ کیٛاہ کَرکھ کٲم, ژٕ چھُکھ مَرٕد ژٕ بَنیو خامد وۄنۍ, ییٚلہِ خامد چھُکھ تیٚلہِ ہیٚچھِ زِ اِبن ماجہ کِتابُ نِکاح کیٛاہ حوالہٕ پیغمبر صلی اللہ علیہ وسلم فرمو, ییٚلہِ مَرٕد آو دوٚپُن ما حق المرأت على الزوج, مےٚ مَردَس کیٛاہ حظ چھِ خانٛدارنہِ ہُنٛد حقوٗق, فرموس اَکھ حق چھُے خانٛدارنہِ ہُنٛد, ییٚلہِ ژٕ کھٮ۪کھ خانٛدارٮ۪ن تہِ کھٲیزِ, اَمیُک مطلب گوٚو اَکھ لُکھ نہٕ ترٛٲیزِ پنٛنِس ٲسَس, بیٛاکھ لُکھ نہٕ کٔمِس ترٛایَکھ خانٛدارنہِ, اَکھ مِنٛڈٕ ییٚلہِ ژٕ پنٛنِس ٲسَس بَرَکھ بیٛاکھ ترٛٲیزِ خانٛدارنہِ, یُس لُکھ نہٕ ژٕ خانٛدارنہِ ٲسَس ترٛاوَکھ سُہ لیٚکھی صدقَس منٛز پَرؤرد کَتھ منٛز. مگر اگر ییٚتہِ ترٛاوو حالت روزِ ما ٹھیٖکٕے, حالت روزِ ما ٹھیٖکٕے کِنہٕ حالت گژھن خراب, خرابٕے گژھِ نہٕ, کیٛازِ گژھن خراب؟ اگر ہے ییٚتہِ چون نیٚچوٗ چانہِ أمِس نۄشہِ پِلنایہِ, پَتہٕ ژۄچہِ کھنٛڈ پِلنایَس, بَتہٕ میوٚنٛڈ پِلنایَس, حالت روزِ نا ٹھیٖکٕے کِچنَس منٛز؟ یِم کِچنَس منٛز یِم بانہٕ آسن تِم پھلن دالہِ, کیٛازِ دَپہِ ہے مۄکلیو چھُ خانٛدارنہِ پِلنہِ. مٲلِس ماجہِ ہُنٛد حقوٗق چھُ ٹاپ, تَتھ کَرٕ نہٕ بہٕ اِنکار کینٛہہ. ییٚلہِ ژٕ صُبحن نیرکھ مٲلِس ماجہِ ٲسۍ پِرٛژھان, ییٚلہِ ژٕ شامَن واپَس چھُ گۄڈٕ ٲس مٲلِس ماجہِ نِشی اَژان, اَدٕ ٲسۍ خانٛدارنہِ نِش اَژان, بہٕ کَرٕ نہٕ مٲلِس ماجہِ دِن حقوٗقَن اِنکار. مگر ییٚلہِ ژےٚ بَچَس کوٚرُتھ خانٛدَر, وۄنۍ چھِ أمِس خانٛدارنہِ ہِنٛدۍ تہِ حقوٗق, چھُس نہ؟ اوٚتام ٲسۍ چٲنی یوت, وۄنۍ کٔمۍ سٕنٛدۍ چھُس خانٛدارنہِ. تہٕ اِسلام چھُ وَنان فاتِقُل لَذِی حَقٕکَ حَقَّ فَهُ, پرٛٮ۪تھ کٲنٛسہِ حقدارَس دیٖزیو پَنُن حق, مٲلِس ماجہِ دیٖزیو پَنُن حق, بیٚنٮ۪ن دیٖزیو پَنُن حق, بایَن دیٖزیو پَنُن حق, أمِس خانٛدارنہِ تہِ دیٖزِ پَنٕنۍ حقوٗق, خانٛدارنہِ حقوٗق تہِ وٲلۍزِ. اگر نہٕ خانٛدارنہِ حقوٗق نَکھٕ وٲلۍ کٲنٛسہِ, کٲنٛسہِ چھِ زٕ گَرٕ واجہِ, یہِ گوٚو أکسٕے کُن, بیٚیہِ اَکھ کٔرٕن نظر انداز. فرمو رسول اللہ صلی اللہ علیہ وسلم, ییٚمِس زٕ گَرٕ واجنہِ اَکھ کٔرٕن نظر انداز, بیٚیِس کُن گوٚو زیادٕ مٲیِل, فرمو یِتھِس مَردَس تُلہِ مَیدانہِ معاشرَس منٛز رۄب, نٮ۪صبٕے جِسم ہٮ۪تھ نٮ۪صبَس کَرٮ۪س فالٕج پَتہٕ, نٮ۪صبَس کَرٮ۪س فالٕج ذاتِ ذُل جلالِ حضرت اللہ. مگر کورِ تہِ پَزِ یاد تھاوُن میٛانٮ۪ن کورٮ۪ن, ہے ییٚمۍ سٕنٛدِس ڈٮ۪کَس ژٕ مَرنہٕ آیَکھ, ییٚمہِ سۭتۍ ژٕ خانٛدارٕنۍ بَنیکھ, بظٲہِر چھُ یہِ عبدالرحمٰن, عبدالقدوٗس برونٛٹھ کَنۍ آسان, مُشتاق احمد, فاروق احمد برونٛٹھ کَنۍ خامد, مگر یہِ خامد چھُے ژےٚ باسان یہِ چھُ عام. فرمو یہِ ہُوا جنت تہِ وَنا رُکہِ, خامدٕے چھُے جنت برونٛٹھ کَنۍ, خامدٕے چھُے جنت, خامدٕ سٕنٛز کٔرٕتھ اِطاعت تہٕ جنت, خامدَس کھوٚت بُتھ, خامدٕ سٕنٛز کٔرٕتھ نافرمٲنی, نٮ۪ماز تہِ چھُے نامنظوٗر کَرُن پَرُن. مثلاً وٕنکٮ۪س پَرو أسۍ شام اِنشاء اللہ, کینٛہہ مِنَٹ گُزرنہٕ پَتہٕ, شام چھُنہٕ ٲوِل تہٕ زٲوِل, یہِ چھُ مضبوٗط اِنشاء اللہ. اگر کینٛہہ مِنَٹ گژھن تُہۍ بامبٔرزیو نہٕ, شام چھُ مضبوٗط, یہِ چھُنہٕ ٲوِل تہٕ زٲوِل کینٛہہ. ییٚلہِ أسۍ شام پَرو مستوٗرات تہِ پَرِ, ییٚلہِ مستوٗرات شام پَرِ اَکھ خاتوٗنا پَرِ شام, یہِ پھِرِ سلام اِسلام چھُ أمِس دَپان نٮ۪مازٕے چھے نامٕژ.
اسلام کن رجوع کران امس کیا نماز نا منظور اسلام دپن امس خامد ناروز یتس کالس خامد چھس ناروز نہ فرض قبول نہ سنت تو اسلام پریچن امس کیا خامد ناروز اسلام دپن امس اس تندرس پہ چوٹ امام ترمذی رحمت اللہ آج چھ تندر کی آج چھ گیس گیسس پہ بت سین چائے دود یپ خاندان آلو مین کور دپان گڑ کر بت تیار سین تیار چائے تیار امس اسلام دپان نا گورا جگرا گھن بت کمزور سین کمزور چائے کمزور خاند سندس آلو ثیر لگ زن اگر حد ثیر لوگ یتس کالس خامد ناروز یتس کالس عرش تہ ناراضگی اگر ات حالت سندر گزرے پن خامد اس ناراض اسلام دپان جنت دخل چھ کت جنت مشک تین پرور دار جنت مشک تین یہ کر تر کور فکر یل سا اسلام پڑھے انہک نزدیک یل نکاح کرو یم انہک نزدیک کور لڑکہ انہک نزدیک یمن تریو حقوق فکر یمن تریو نکاح فکر ترمس تو اخری آیس من ایہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا بھائی مانو اگریمنٹ کرو مہد کرو پان وین ات کت کرزو پن پان صاف شباب زبان من پیش ہمیں دیزو ات رشتس استحکام کامیابی تو کامرانی چوک مدن چلزو یوسلح لکم اعمالکم ہر قدم سے درائیو پروردگار وینفر لکم دنوبکم تہندین گناہن کر مغفرت پروردگار ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما اس نے اطاعت کر ربس اطاعت کر رسول اللہ صلی اللہ علیہ وسلم تمس دی بڑ کامیابی پروردگار نکاح شی ترے چیز کامیابی سو کیا گو ومن آیاته ان خلق لکم من انفسکم ازواجا فرمو میں نشانی من چھو اخ نشانی یہ میں کل تو ہی مزے تو ہن جوڑا پاد کن خطر لتسکنو الیھا تاکہ یمن دون باطن دی سکون پروردگار وجعل بینکم مودت و رحمہ تاکہ یمن دون باطن دی محبت انتہا پروردگار رحمہ شکل مائے تفاصیل کرن شرع تاکہ یمن دون باطن دی پانوں سمجھ نو توفیق پروردگار کرین یمن سکون عطا کرین یمن محبت عطا کرین یمن اللہ تعالی ایک سک سمجھ نو کردار عطا کرین عالم چن کوڑن پرد خوشی ہمس میں ان کوڑ تے پرد خوشی عالم چن گلن حفاظت ہمس میں اس گبرست حفاظت اللہ تعالی کرین کشیر ان سارس تے گلزار عالم اسلام کے سارس گلزار یا خلاق اس کرین عبد الله آباد یہ مین کو بے روزگاری من کرین حلال روزی عطا وسط روزی عطا یہ میں پانی ادی شفیق یار دوست اور سویت پروردگار یہ دن قدمن تے کرمد سانن قدمن تے کرمد پروردگار یہ من تے کر وسط روزی عطا یہ دن قدمن تے کرمد سانن قدمن تے کرمد پروردگار یم سن میدان عمل سندر دن چہ سربلندی خاطر پتمو دوی ترہ وریو پہ پروردگار تہندن قدمن دے استحقاق پروردگار تم کر کامیاب کامرا یم چانی وات من کے تہن شہادت کر قبول اساو کتاب سن چا دی ہن بہار اساو امر شان دی ہن بہار ظلم کرو ناکام جبر کرو ناکام پروردگار فوسق کرو ناکام مشرک کرو ناکام یہود کرو ناکام نصارا کرو ناکام ہر مین ان کر پن حفاظت عالم اسلام اس کر پن حفاظت اسائے اور حاجات سن حاجات کر رہا اسائے اور گناہ سن گناہ کرم پھر سانے نہ